ییٚلہِ کردار آسہِ، ییٚلہِ امہِ انداز آسہِ اخلاق۔ از تہِ چھُ ییٚلہِ مسلمان اخلاق ہاے، کردار ہاے، از تہِ چھُ غٲر گژھان متٲثر۔ مگر اسہِ کوٚر کارٕبار تیُتھ، ییٚتہِ چھُ آسان ژوٗنٛٹھۍ پیٹہِ لفظ، تتھ منٛز چھُ گاسہٕ بٔرِتھ۔ ژوٗنٛٹھۍ پیٹہِ چھُ لفظ بٔرِتھ کیٛاہ چھُ؟ اڑٮ۪ن مُجہِ بٔرِتھ، اڑٮ۪ن گازرِ بٔرِتھ، ہاں؟ ژکھ چھُ ژوٗنٛٹھۍ پیٹہِ لفظ۔ لفظ چھُ، ہے، یہِ ہسا آسی ژور تکھ، پانٛژھ تکھ، ہاں؟ آسان چھُ أنٛدرٕ بٔرِتھ کیٛاہ؟ رول۔ أنٛدرٕ آسان تہِ بٔرِتھ، یہِ نہٕ، یتھ نہٕ لفظٕے چھُ۔ یہِ چھِ حالت سٲنۍ، کارٕبار کوٚر سون مُتٲثِر۔ وجہ چھُ کیٛاہ؟ سون کردار روٗد نہٕ سیوٚد۔ پننیو اتھو کوٚر پنُن کارٕبار وول زٔمیٖنس، پننِس کارٕبارس دیُت داغ پننہِ کردارٕ سۭتۍ۔ نتہٕ گژھِ غٲر آسٕنۍ۔ ییٖتیٛاہ ییٚتہِ ٹوٗرِسٹ تہٕ سیاح چھِ کٔشیٖرِ یِوان، سون کارٕبار تہٕ کردار گوٚژھ تیُتھ آسُن، تِم گٔژھۍ کیٛاہ گژھٕنۍ؟ مُتٲثِر گژھٕنۍ۔ تِم گٔژھۍ مُتٲثِر گژھٕنۍ۔ تِم ٲسۍ یار، تِم ٲسۍ کران بیان، ہاں، یہِ ہسا چھُ میون کار، ہاں، یتھ ہسا چھُ یہِ عٲب، بہٕ ہسا دِمے یہِ چیٖز، مگر یتھ منٛز چھُ، تٔمِس دوٚپُکھ، ژٕ کیٛازِ عٲب کران بیان؟ امہِ سۭتۍ گژھی کارٕبارس کیٛاہ کمی؟ ژٕ چھُکھ عٲب کران بیان۔ دوٚپنس، میٲنِس کارٕبارس کرِ نہٕ کمی پروردگار، یتھ منٛز عٲب، یہِ چھُ مےٚ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ۔ ییٚتہِ چھُ آسان کٕنٕنۍ ملکیت، سُہ چھُ ژھٕنان کیٛاہ کٕنِتھ؟ گاسہٕ چرٲے کٕنِتھ۔ گاسہٕ چرٲے ژھٕنان ملکیت بدلہٕ کٕنِتھ، دپان، ادٕ حظ، بہٕ ٲسٕس ترٛٹھ تہٕ بہٕ ٲسٕس، مےٚ کیٛاہ اتھ سۭتۍ، مےٚ گوٚژھ چندٕ بنُن۔ أسۍ بنے ہر معاملس اندر بے وفا۔ أسۍ چھِ سارنٕے جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار، ژُرٕ کاکد کٔرِتھ، ہاں؟ پرٛٮ۪تھ کُنہِ معاملس اندر۔ آسان پھیرٕ ترٛاوٕنۍ، أمِس ٹِپر وٲلِس ترٛاوٕنۍ 15 پھیرٕ، یہِ چھُ آسان 10 پھیرٕ دپان، 15 حظ ترٛٲو مےٚ، ٹال چھُکھ نا وٕچھان؟ ٹال چھِ ہیوٚر تام چھِ 15 پھیرٕ، تِم آسان 10 پھیرٕ۔ یی کوٚر پرٛٮ۪تھ معاملس اندر، أسۍ بنے بے وفا۔ آسان چھُ دٔسلس کران کٲم، کران چھُ اتھ معاملس اندر دوس، پانہٕ آسان خبر کتہِ، تتہِ آسان انٲڑۍ نفر جورا تھٲومٕتۍ، تِمو آسان اکھ دۄہ کوٚرمُت کٔژن دۄہن؟ اتھ چھُنہ جواب دیُن؟ پرٛٮ۪تھ کٲنٛسہِ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ کٕنُن اوس شوٚد، کٕنۍ ملاوٹ، ہاں؟ کٕنُن اوس مرژٕوانٛگُن، کُن کیٛاہ؟ سیرِ رنٛگ ترٛٲیِتھ۔ کٕنُن اوس کیٛاہ؟ کٕنُن اوس کۄنٛگ، کُن بدل کیٛاہ تام۔ سٲرسٕے کارٕبارس، نتہٕ چھِ غٲر یِوان یور، تِم گٔژھۍ سانہِ کردار سۭتۍ مُتٲثر گژھٕنۍ، سانہِ کارٕبار سۭتۍ مُتٲثر گژھٕنۍ، اور امہِ پتہٕ گٔژھۍ تِم ایمان انٕنۍ سانہِ کردار سۭتۍ۔ ادٕ تِم چھِ سانہِ کردار سۭتۍ تیوٗت دوٗر ژلان، تِم یِن نہٕ دُبارٕ یُکُن وۄنۍ۔ تِم چھِ یُتھ ژلان سانہِ کردار، تِمن چھُ ہٲبتھ بیوٗٹھمُت کٔشیٖرِ ہُنٛد۔ یُتھ چھُ اَسہِ کٔشیٖرِ ہٕنٛدیو تِمن کردار ہوومُت۔ بہرحال، یِم چیٖز چھِ سمجھٕنۍ۔ اگر ژےٚ دِلن پٮ۪ٹھ چھُے راج کرُن، تیٚلہِ چھِ یِم چیٖز اپناوٕنۍ تہٕ عملاوٕنۍ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔